قرآن عظیمس منٛز رب العزت ارشاد فرماوان، جلیل القدر پیغمبر حضرت زکریا علیہ الصلوۃ والسلام اکہِ مرتبہ تشریف نِوان، حضرت مریم رضی اللہ تعالیٰ عنہا سٕنٛز خدمت بابرکتس منٛز حاضری دِوان۔ حضرت مریم چھِ خۄداے سٕنٛز ولیہ، یعنی ولایت کِس مرتبس پٮ۪ٹھ فائز۔ سٲری زانان سورہ مریم شریف، چھُنا؟ گوٚو یِہنٛدِس شانس منٛز اکھ مضموٗنٕے نٲزِل گوٚو۔ حضرت مریم رضی اللہ عنہا اکہِ طرفہٕ مونث، بیٚیہِ طرفہٕ ولایت کِس مرتبس پٮ۪ٹھ فائز۔ کنواری مریم، اللہ اکبر کبیرا، فرماوان، حضرت زکریا علیہ السلام ییٚلہِ حاضری دِژ امہِ دربار، اتہِ گٔے بے موسم پھل نظرِ، اتہِ گٔے بے موسم پھل نظرِ۔ وقتُک پیغمبر زکریا علیہ السلام سوال کران، مریم، یِم پھل کتہِ یِوان؟ حضرت مریم رضی اللہ تعالیٰ عنہا یورٕ فرماوان جوابس منٛز، یِم چھُم پنُن ربِ کائنات یِم پھل دِوان۔ اللہ تبارک و تعالیٰ چھُ قادر مطلق، سُہ چھُ بے موسم پھل تہِ ہٮ۪کان دِتھ۔ قرآن عظیم چھُ ربِ کریم فرماوان، هنالك دعا زكريا ربه قال رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء۔ زکریا علیہ السلام أتھۍ جایہِ دعا منٛگان۔ ہتہِ۔ بڑِ ؤنِو۔ ہاں؟ اللہ تعالیٰ فرماوان، ربِ کریم ارشاد فرماوان، زکریا علیہ السلام أتھۍ جایہِ دعا منٛگان، یعنی زکریا علیہ الصلوۃ والسلام حضرت مریم سٕنٛدِ دربار دعا منٛگان۔ اللہ تعالیٰ فرماوان، ونان کیٛاہ؟ قال رب هب لي من لدنك ذرية طيبة۔ اے ربا، مےٚ کر تم سُتھرٕ اولاد عطا، پاکیزٕ اولاد عطا۔ یعنی حضرت زکریا علیہ السلام چھُ ربس منٛگان اولاد، مگر کتہِ؟ حضرت مریم رضی اللہ عنہا سٕنٛدِس خدمت بابرکتس منٛز۔ اگر ربِ کریمس یہِ وساطت ناپسند آسہِ، اللہ تبارک و تعالیٰ کرِ، خدا بچٲیِن، تنبیہ۔ مگر رب فرماوان، فبشرناه بيحيى۔ اَسہِ دِژ بشارت حضرت زکریا علیہ السلامس حضرت یحییٰ علیہ السلام سٕنٛز۔ ؤنِو بڑِ سبحان اللہ۔ کمہِ دربار؟ 120 ؤری ٲس عمرِ شریف۔ اہلیہ محترمہ ٲس 98 ؤری عمرِ شریف۔ ہاں؟ حضرت مریم رضی اللہ عنہا سٕنٛدِ دربار بے موسم پھل عطا کرن اللہ تبارک و تعالیٰ حضرت زکریا علیہ السلامس۔ گوٚو زکریا علیہ السلام دِوان اَسہِ حِصہٕ۔ ہاں؟ ییٚلہِ نہٕ عرضی دستخط بنان آسہِ، تیٚلہِ ٲسۍزیو دوستِ خدایَن ہٕنٛدِس خدمتس منٛز گژھان، أتی روٗزِتھ ٲسۍزیو ربِ کریمس اپیل۔ اللہ تعالیٰ ہس ٲسۍزیو منٛگان، کیٛازِ یہِ وساطت چھِ ربس پسند۔ وساطت چھِ ربس۔ کینٛہہ موحد چھِ اَسہِ یِم، مطلب، کینٛہہ توحید پرست چھِ اَسہِ ییٚمہِ آیہِ تبلیغ کران، دپان، اللہ بچائے، وسیلہ شرک ہے۔ اور بعض لوگ کہا کرتے ہیں، کتابوں میں لکھا ہے کہ وسیلہ جائز نہیں ہے۔ تی چھا ونان؟ ہاں؟ تِم چھِ دپان، نعوذ باللہ، وسیلہٕ چھُنہٕ جٲیز۔ ہاں؟ أسۍ چھِ ونان، وسیلُک محتاج چھُنہٕ اللہ تعالیٰ کینٛہہ۔ اللہ تعالیٰ چھُ قادر مطلق، رب چھُ سپر پاور، سُہ چھُنہٕ وسیلُک محتاج کینٛہہ، مگر وسیلہٕ چھُ تس خدایس پسند۔ یہ قرآن پاک سے بھی ثابت ہے اور احادیث کثیرہ سے بھی ثابت ہے۔ ہاں؟ وسیلہٕ چھُ خدایس پسند۔ کِتھ پٲٹھۍ؟ آیو حضرت عثمان بن حنیف رضی اللہ عنہ، جلیل القدر صحابی، ابن ماجہ شریف، حاکم شریف، طبرانی شریف، الغرض اکابر محدثین پنن پنن کتابن منٛز روایت کوٹ کرن۔ عثمان بن حنیف رضی اللہ عنہ کرن روایت، فرماون، نابینا اکھ آو در خدمت نبی برحق صلی اللہ علیہ وسلم، اتی لوگ عرض کرنہِ، دوٚپُن، شانہٕ بڑِ، مےٚ نہ حض چھُنہٕ گاشی۔ مےٚ چھُنہٕ، بہٕ حض چھُس نابینا، مےٚ گوٚژھ أچھن گاش یُن۔ مرحبا، مےٚ گوٚژھ أچھن گاش یُن۔ حضور علیہ السلام فرمو در جواب، فرموس، اگر صبر کرکھ، چانہِ خٲطرٕ چھُ بہتر۔ چانہِ خٲطرٕ چھُ۔ یہِ لوٚگ اصرار کرنہِ۔ یہِ لوٚگ اصرار کرنہِ، یعنی اصرار دٔپِتھ گوٚو، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ، أمۍ لٲج نٲنٛگٕڑ۔ نیاے۔ ہاں؟ کیٛازِ؟ اَکہِ طرفہٕ اوس یہِ نابینا، مگر ماشاءاللہ عقیدت ٲس صحیح۔ عقیدٕ اوسُس درست۔ أچھن نہٕ گاشٕے مگر عقیدٕ صحیح۔ یعنی عقیدٕ اوس یہِ، بہٕ چھُس تتھ دربارس منٛز، ییٚمہِ دربار کانٛہہ خٲلی چھُنہٕ نیران کینٛہہ۔ یہ دربار محمد ہے، یہاں اپنوں کا کیا کہنا، ارے یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے۔ توے پیو عاشقس ونُن، دوٚپُن، بن مانگے میرے آقا نے جھولی کو بھر دیا، منگتا جو آیا مانگنے سلطان کر دیا۔ خالی در حضور سے لوٹا کوئی نہیں، یعنی رسول پاک کے جیسا کوئی نہیں۔ بیاکھ کٲشُر نعت خوانا گوٚو کھڑا، أمۍ ووٚن پننہِ بولہِ منٛز، دوٚپُن، سُہ چھُم سردارِ عٲلی، تِمن نِش کانہہ خٲلی، علم دٲرِتھ بہٕ روزس رسول۔ بڑِ ؤنِو رسول نازنینس صلی اللہ علیہ وسلم۔ حضور فرمو، اگر صبر کرکھ، نہ کتھ کٔرِو۔ بۄچھِ لٔجوا تۄہہِ یوت کِنہٕ مےٚ تہِ لٔج؟ تُہۍ چھا توجہ؟ کیٛاہ فرماو علیہ السلام، اگر صبر کرکھ، چانہِ خٲطرٕ بہتر۔ کیٛازِ؟ هیچ تسبیح ندارد آن در۔ مولانا روم عارف باللہ فرماوان، دپان، هیچ تسبیح ندارد آن در، صبر کن، الصبر مفتاح الفرج۔ دپان، کُنہِ تسبیح چھُنہٕ سُہ درجہٕ حٲصِل یُس صبرس حٲصِل چھُ۔ صبر کر، صبر آسانی کی کنجی ہے۔ صبر چھُ آسٲنی ہٕنٛز کُنٛز۔ فرمان نابیناہن کوٚر اصرار، نہ حض شانہٕ بڑِ، مےٚ حض گژھِ گاش یُن۔ حضور علیہ الصلوۃ والسلام فرموو، گژھ یہِ وضو بنٲوِتھ۔ اللہ اکبر۔ حضور چھِ زانان کِتھ پٲٹھۍ گژھِ عرضی دستخط۔ حضور چھِ زانان کِتھ پٲٹھۍ یہِ گاش۔ اللہ اکبر کبیرہ فرماوان، آقا علیہ السلام فرموو وضو بنٲوِتھ۔ ییٚلہِ وضو بنٲوِتھ آو، فرموو بچھاو مصلی، ترٛاو جاے نماز۔ ییٚلہِ جاے نماز بچھٲوٕن، فرموو پَر ژٕ رکعت نماز۔ کیٛاہ پَر؟ یعنی صلاۃ الحاجہ، نمازِ حاجت پَر زٕ رکعت۔ ییٚلہِ زٕ رکعت پَرن، حضور علیہ السلام فرموو دعا کر، مگر یِتھ پٲٹھۍ بہٕ وَنَے تِتھَے پٲٹھۍ کر۔ ؤنِو وۄنۍ سبحان اللہ۔ اتھ دِیِو اجر رب العزت۔ حضور فرموو، یُس اکہِ لٹہِ ونہِ سبحان اللہ، کٔژِ لٹہِ؟ فرموو، کوہِ احدس برابر چھُس یِوان نامہ اعمالس منٛز ثواب لیکھنہٕ۔ کوتاہ؟ کوہِ احدس برابر۔ کُس کوہِ احد؟ ییٚتہِ متعلق فرموو حضور، هذا جبل يحبنا ونحبه۔ فرموو، یہ وہ پہاڑ ہے جو مجھ سے محبت کرتا ہے، میں اس سے محبت کرتا ہوں۔ بڑِ ؤنِو سبحان اللہ۔ اللہ اکبر کبیرہ، اللہ اکبر کبیرہ۔ کوہِ احدس تہِ اوس عشقِ نبیُک دود پیومُت۔ سبحان اللہ۔ آمدم بر سرِ مطلب فرماوان۔ آقا علیہ السلام فرموو، دعا کر، مگر یِتھ پٲٹھۍ بہٕ وَنَے۔ دعائیہ کلمات تہِ چھِ موجود۔ امام حاکم روایت کوٹ کر، امام ابن ماجہ، امام طبرانی، اللہ اللہ علیہم رضوان۔ فرماوان آقا علیہ السلام فرموو، دعا وَن یِتھ پٲٹھۍ، اللہم، اے خداے۔ اللہم، اے خداے، انی اسألک، اتوجہ الیک بنبیک محمد نبی الرحمہ۔ امہِ پتہٕ وَن، یا محمد، انی توجہت بک الی ربی فی حاجتی ہذہ لتقضی لی، اللہم فشفعہ فیہا۔ بڑِ ؤنِو سبحان اللہ۔ یہِ چھِ عربی عبارت، چھَنہ؟ وۄنۍ کَروس کٲشُر ترجمہٕ۔ یعنی سٲیِلَس فرمووُکھ، وَن، اے خۄداے، بہٕ چھُس چانہِ بارگاہہِ کُن متوجہ سپدان۔ اے میانہِ رۄب، بہٕ چھُسے منٛگان۔ حضور چھُ دعا ہیٚچھناوان، بہٕ چھُسے منٛگان چٲنِس نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ وسیلہٕ۔ کیٛاہ؟ وسیلُک سبق کُس دِوان؟ اگر وسیلہٕ شرک آسہِ، آقا علیہ السلام تعلیٖم دی ہن نہٕ کینٛہہ۔ وٕچھُن چھُ وسیلہٕ سۭتۍ چھِ کٲم بنان، بِگڑان چھنہٕ کینٛہہ۔ فرماوان حضور علیہ السلام دِژ تعلیٖم، اے ربا، بہٕ چھُس چانہِ بارگاہہِ کُن متوجہ سپدان، مگر چون نبی رحمت صلی اللہ علیہ وسلم چھُ زن وسیلہٕ ٹھہراوان۔ امہِ پتہٕ ووٚن، اے محمد صلی اللہ علیہ وسلم، انی توجہت بک الی ربی فی حاجتی ہذہ، بہٕ حض چھُس متوجہ سپدان، بہٕ چھُس متوجہ سپدان پننِس ربس کُن، مگر تُہنٛدِ وسیلہٕ۔ سبحان اللہ۔ بہٕ چھُس سپدان ربس کُن متوجہ، مگر ہیٚچھناوان کٔمۍ؟ یہِ تعلیٖم کُس دِوان؟ بذاتِ خود رہبر اعظم، گریٹسٹ میسنجر آف اللہ، حضرت پروفٹ محمد صلی اللہ تعالیٰ علیہ وسلم تعلیٖم دِوان، بذاتِ خود أمِس نابیناہس، یعنی یِم چھِ فرماوان وسیلہٕ بناو میٲنۍ ذاتِ اقدس۔ ہاں؟ اللہ، امہِ پتہٕ ووٚنُس، پروردگارا، میون یہِ حاجت گوٚژھ گژھُن۔ فرماوان ییٚلہِ سٲیِل دعا منٛگان منٛگان گوٚو، ییٚلہِ نابینا دعا منٛگان منٛگان گوٚو، راوی فرماوان، دعایہ کلمات یام اختتامس وٲتۍ، انٮ۪ن أچھن آو گاش۔ سبحان اللہ۔ نابیناہس آو، نابینا بنیو بینا۔ ہاں؟ گاشدار اوس نہٕ اوٚتام کینٛہہ فرماوان، ییٚلہِ حضوٗرن ذاتِ اقدس وسیلہٕ ٹھہراوُن، ییٚلہِ تی کوٚرُن یہِ فرمووُس، نبی پاک صلی اللہ علیہ وسلم فرماوان، انٮ۪ن أچھن آو گاش۔ مُشکِلس بنیو حل کِنہٕ سختین بنیو سہل؟ کتہِ؟ ہاں؟ در دربارِ حضرت نبی برحق صلی اللہ تعالیٰ علیہ وسلم۔ توے کوٚرُم عرض کہِ وسیلہٕ چھُ خدایس پسند۔ محتاج چھُنہٕ وسیلُک، لیکن وسیلہ اللہ کو پسند ہے۔ ہاں؟ وسیلہ اللہ کو پسند ہے۔ توے رب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والو، اللہ تعالیٰ ہس کھوٗژِو، بیٚیہِ وابتغوا الیہ الوسیلہ، تس خدایس کُن کٔرِو وسیلہٕ تلاش۔ خدایس کُن ژھٲنٛڈِو وسیلہٕ۔ ہاں؟ اللہ اکبر۔ وۄنۍ چھُ وٕچھُن یِمن بارگاہن منٛز چھا عرضی دستخط بنان کِنہٕ نہٕ۔ مےٚ ووٚن نا وقتٕچ تنگی چھِ دامن گیٖر۔ ہاں؟ لیکن ٹاپک چھُ، اگر اتھ پٮ۪ٹھ کتھ کرو، یہِ چھِ راتس پٮ۪ٹھ کتھ۔ چھَنہ؟ یہِ چھُ گھنٹہٕ وادن ہُنٛد موضوع۔ ہاں؟ اچھا، مگر بہٕ کرٕ یِتھ پٲٹھۍ عرض۔ آز چھُ اَسہِ وننہٕ یِوان کہِ آستانن پٮ۪ٹھ گژھُن چھُ شرک۔ ہاں؟ تۄہہِ چھا توجہ؟ مگر ونن وول کُس چھُ؟ میٲنۍ پٲٹھۍ ییٚمِس نہٕ بِچٲرِس شرکٕچ ڈیفینیشن پَیی چھِ۔ اگر شرک کہتے کسے؟ ہاں؟ تۄہہِ چھا توجہ؟ آستانس پٮ۪ٹھ گژھُن چھُ شرک۔ یہِ چھُ اکھ مبلغ ونان، ٲخر زمانُک مبلغ۔ ہاں؟ مگر امام شافعی رحمۃ اللہ علیہ کرون یاد۔ تبرک تہِ کٔرِو حٲصِل، توجہ تھٲیِو یوکُن، کیٛازِ وقتٕچ تنگی چھِ دامن گیٖر۔ امام شافعی علیہ رحمہ، اکہِ مسلکُک امام، فتاویٰ شامی کہِ حوالہٕ، باقی مستند معتبر کتابن منٛز اکابر علماء کوٹ کرن، امام شافعی علیہ رحمہ بذاتِ خود فرماوان، دپان، ییٚلہِ مےٚ کانٛہہ مُشکِل اوس درپیش یِوان، ییٚلہِ بہٕ سختین منٛز اوسُس ہٮ۪نہٕ یِوان، ییٚلہِ مصٲیبن اوسُس شکار گژھان، فرماوان، امہِ پتہٕ اوسُس گژھان بغدادِ شریف۔ کوٚت؟